شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب، صفحہ نمبر چھُ 48۔ 15 جوٗن 2005، ٹاٹھہِ پرویز صٲبہٕ، وۄمید چھم وارَے آسکھ۔ مامہٕ ٹوٹھ بنیو تحصیلدار، وۄنۍ چھُس پرٛونٛسہٕ ڈیوٹی۔ بہٕ چھُس تٔمۍسٕے سۭتۍ یور آمُت۔ تٔمِس ٲس جلدی، بہٕ ہیوٚکُس نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ۔ مےٚ گٔے وۄنۍ یور آمتِس 3 ہفتہٕ۔ مامہٕ ٹٲٹھِس پیوٚو سرکٲری کامیو خٲطرٕ واریاہَن جایَن گژھُن۔ مےٚ اوس پکناوان سۭتۍ، دَپان اوسُس، "ژٕ تہِ گوٚژھُکھ سۭتۍ آسُن۔" دَپان اوسُس، "ژٕ تہِ گوٚژھُکھ سۭتۍ آسُن۔" توتہِ سوٗنٛچُم زِ یِم جایہِ مےٚ وٕچھِ، تِمَن مُتعلِق وَنہٕ ژےٚ تہِ کینٛژھا۔ وٕنۍکٮ۪ن چھُس بہٕ پرٛونٛسہٕ سرایہِ منٛز أکِس سرکٲری مکانَس منٛز۔ مامہٕ ٹوٹھ درٛاو صُبحٲے دفتر تہٕ مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ یپٲرۍ یپٲرۍ أسۍ پھیٖرۍ، تپٲرۍ تپٲرۍ وٕچھ پہٲڑی علاقہٕ۔ یہِ چھُ جیٚمہِ پٮ۪ٹھٕ 200 کِلومیٖٹر دوٗر۔ مامہٕ ٹٲٹھۍ ووٚن، "پرٛونٛسہٕ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ اَتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وٕچھنہٕ لایق۔ پرٛانہِ محل خانہٕ تہِ چھِ وۄنۍ کم کاسہٕ ڈنٛجہِ۔ اَتہِ چھِ سڑکہِ دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ مےٚ وٕچھ اَتہِ بے شُمار راتہٕ کرٛٲلۍ، یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ رازٕ دیٖب تہِ چھُ جیٚمہِ سوکُے اکھ بوٚڑ علاقہٕ۔" أسۍ روٗدۍ اَتہِ 4 دۄہَن۔ تھنہٕ منڈی نکھے چھِ شاہدرہ کِنۍ خوٗبصوٗرت بالہٕ تھوٚنٛگۍ منٛز باغ۔ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ اور چھِ طرفاتو پٮ۪ٹھ لوٗکھ واتان تہٕ یہِ زیارت گاہ چھِ رازویرِ پٮ۪ٹھ 34 کِلومیٖٹر دوٗر۔ رازویرِ ہٕنٛدۍ واریاہ لوٗکھ چھِ کٲشُر بولان۔ شہباز رازویری تہٕ فدا رازویر چھِ اَتِکی مشہوٗر کٲشِرۍ شٲعر۔ شاہدرہ شریٖفَس منٛز چھِ اکھ ساینس یونیورسٹی تہِ بناونہٕ آمٕژ۔ باقی والسلام۔